اسلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ یتھ ویٖڈیوَس منٛز کرو أسۍ أکِس دردناک واقعس متعلق کتھ، یُس زن بانڈی پور چھُ آز آمُت پیش أکِس بچس سۭتۍ، ییٚمِس زن ناو چھُ اوسمُت عمان منظور۔ یہِ چھُ اوسمُت 14 اکھ لڑکہٕ دوستو، یہِ چھُ اوسمُت اصلی بارہمولہ روزان، لیکِن وٕنکیٚس چھُ اوسمُت یہِ بانڈی پور انٛدر۔ یہِ چھُ اوسمُت وُلر لیکس منٛز سرٛان کران، اچانکن چھُ یہِ اتھ آبس منٛز ڈُبیومُت دوستو۔ تمہِ پتہٕ چھُکھ أمۍ آبہٕ منٛز ہیوٚر کھولمُت تہٕ کوٚرمُت ریفر ہاسپِٹل، ییٚتہِ زن ڈاکٹر چھُ ووٚنمُت کہِ یہِ ہسا چھُ یہِ دُنیا ترٲوِتھ گوٚمُت۔ اللہ تعالیٰ کرِ أمِس جنت الفردوس عطا، بیٚیہِ دِن أہنٛدٮ۪ن گرِکٮ۪ن صبر، أہنٛدِ خٲطرٕ کٔرۍ زیو ضروٗر دعا دوستو۔ بیٚیہِ زن پنٕنٮ۪ن بچن دِوان کُنہِ تہِ رِورس منٛز سرٛان کرنہٕ کِہینۍ تہِ، یِمن گژھِ گرِ دِیُن سرٛان کرنہٕ لیکِن رِورن منٛز نہٕ کِہینۍ تہِ۔ تۄہہِ چھو پایی کہِ سانہِ کٔشیٖر منٛز چھِ آز یِتھۍ واقع یِوان دۄہ کھۄتہٕ دۄہ زیادٕ پیش۔ باقٕے تُہُنٛد کیاہ چھُ اتھ بارس منٛز ونُن کومنٹ بۄکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍ زیو زیادٕ کھۄتہٕ زیادٕ شیر۔ باقٕے مِلو نٔیِس ویٖڈیوس منٛز۔ تُلِو سمجھی اِجازت، اللہ حافظ۔